السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھۍ دوستو، آز پرو أسۍ تقطیع نمبر 22، میٖم ساکن کے قواعد۔ میٖم ساکن گوٚو یَتھ میٖمَس پٮ۪ٹھ جزم آسہِ، تَتھ چھِ وَنان میٖم ساکن۔ میٖم ساکن کے قواعد کُس کُس چھُ، میٖم ساکن کِتھ کٔنۍ چھِ أسۍ پَرُن، کَمہِ ساتہٕ چھِ أسۍ پَرُن۔ اظہارِ شفوی کیٛاہ گوٚو؟ اَکھ پَرُن اظہارِ شفوی، بیٚیہِ چھُ پَرُن اخفائے شفوی، بیٚیہِ چھُ پَرُن ادغامِ شفوی۔ ٹھیٖک چھا؟ اظہارِ شفوی کیٛاہ گوٚو؟ اظہارِ شفوی، اظہار چھِ وَنان یہِ ظٲہِر کرنَس۔ تو میم ساکن کے بعد اگر با اور میم کے علاوہ کوئی حروف بالخصوص یا فا آئے تو میم کو ظاہر کر کے پڑھنا چاہیے، جیسے اردو میں ہم تم کی میم۔ ٹھیٖک چھا؟ اور اخفائے شفوی کیٛاہ گوٚو؟ اخفائے گوٚو چھُپاوُن۔ اخفائے شفوی، میم ساکن کے بعد اگر میٖم ساکن پتہٕ با یی تو غنہ کے ساتھ اخفاء ہوگا۔ تیٚلہِ یی غنہ کرنہٕ، اگر با آو تیٚلہِ یی غنہ کے ساتھ اخفاء ہوگا۔ اور اَمہِ پتہٕ اگر ادغامِ شفویَس منٛز کیٛاہ چھُ، ادغام شفوی، میم ساکن کے بعد اگر میم آئے تو میم کو میم سے ملا کر غنہ کے ساتھ پڑھیں گے۔ وۄنۍ تھٲیِو تُہۍ ترٛےٚ قٲیدٕ یاد۔ اَکھ گوٚو اظہارِ شفوی۔ اظہارِ شفوی گوٚو ییٚمہِ ساتہٕ میٖم ساکنہٕ پتہٕ با تہٕ میٖم ورٲے کانٛہہ تہِ حروٗف یی، با تہٕ میٖم ورٲے کانٛہہ تہِ حروٗف یی، تَتھ منٛز چھِنہٕ أسۍ غنہ وُنہ کران کِہیٖنۍ، سُہ چھِ أسۍ اظہار کٔرِتھ پران۔ اخفائے شفوی کیٛاہ گوٚو؟ اخفائے شفوی گوٚو ییٚمہِ ساتہٕ میٖم ساکنہٕ پتہٕ با یی، کیٛاہ یی؟ با یی، تَتھ چھِ أسۍ کران کٲم، تَتھ منٛز چھِ أسۍ غنہ کران، بیٚیہِ چھِ اخفاء تہِ کران۔ اور ترٛیٚیِم گوٚو ادغامِ شفوی۔ ادغامِ شفوی گوٚو ییٚمہِ ساتہٕ میٖم ساکنہٕ پتہٕ میٖم یی، کیٛاہ یی؟ میٖم۔ تیٚلہِ چھِ أسۍ میٖم میٖمَس سۭتۍ رلٲیِتھ کیٛاہ؟ غنہ کران۔ ٹھیٖک چھا؟ تھاوو دھیان، ییٚتٮ۪ن پرو اظہارِ شفوی۔ اظہارِ شفوی تھٲیتو دھیان، اظہارِ شفوی کیٛاہ گوٚو؟ اظہارِ شفوی گوٚو، ووٚن مےٚ، ییٚمہِ ساتہٕ میٖم ساکنہٕ پتہٕ میٖم یا با بغٲر باقٕے حروٗف یِن، تَمہِ ساتہٕ چھِ أسۍ اظہار کران۔ جیسے یہِ کہِ ییٚتٮ۪ن چھُ تۄہہِ وٕچھان، ہا میٖم پیش ہُم، پتہٕ چھُ یِوان فی، یعنی میٖم ساکنہٕ پتہٕ آو فا، میٖم ساکنہٕ پتہٕ کیٛاہ آو؟ فا۔ اس لیے ییٚتٮ۪ن گژھِ نہٕ یعنی اخفاء کینٛہہ، ییٚتٮ۪ن گژھِ اظہار، نہ گژھِ غنہ ییٚتٮ۪ن۔ جیسے أسۍ پرو أسۍ ہم فیہا، ہم فیہا، ہم فیہا، ہم فیہا۔ ٹھیٖک چھا؟ لکم دینکم، لکم، یہِ میٖم چھُنہ، میٖم ساکن کے بعد آو دال، اسی لیے رُکو نہٕ أسۍ ییٚتٮ۪ن کینٛہہ، سیوٚدُے پرو لکم دینکم۔ یِتھَے کٔنۍ لم یلبسوا، ییٚتٮ۪ن آو میٖم ساکن، میٖم ساکن پتہٕ آو یا، اَسہِ پوٚر میٖم تہٕ با گوٚژھ نہٕ یُن کینٛہہ۔ اگر میٖم تہٕ با آو، تیٚلہِ کیٛاہ چھُ کَرُن؟ تیٚلہِ چھُ کَرُن اخفاء اَتھ منٛز، یعنی غنہ کَرُن، چھُپاوُن۔ لم یلبسوا، لم یلبسوا پَرو نہٕ کینٛہہ، یہِ پَرو جلدی، لم یلبسوا، ٹھیٖک چھا؟ اور ییٚتٮ۪ن چھُ اَسہِ ییٚتٮ۪ن بیٛاکھ حروٗف، حروٗف کیٛاہ چھُ؟ حروٗف چھُ، ماشاء اللہ، دھیان تھٲیِو تُہۍ۔ ام، میٖم ساکن پتہٕ آو لام، میٖم ساکن پتہٕ کیٛاہ آو؟ لام۔ ییٚتٮ۪ن آو میٖم ساکن پتہٕ تا، آوا؟ اسی لیے یِمن دۄنوٕنی جایَن کیٛاہ کَرو أسۍ کٲم؟ ییٚتہِ یِمن دۄنوٕنی جایَن پَرو أسۍ کیٛاہ؟ اخفاء کَرو نہٕ کینٛہہ، بلکہِ اظہار کَرو، ڈایریکٹ پَرو أسۍ۔ ام لم، ام لم، آ، لام پَرو نہٕ کینٛہہ، ام لم تنذرہم پَرو سیوٚد۔ لہم اجرٌ۔ ییٚتٮ۪ن میٖم ساکن پتہٕ آو ہمزہ، اور اَسہِ چھُ پوٚرمُت، اگر میٖم ساکن پتہٕ با تہٕ یہِ میٖم بغٲر کانٛہہ تہِ حروٗف یی، تَتٮ۪ن چھِ أسۍ اخفاء کران، یعنی اظہار کران، یعنی آواز کو نہیں چھپاتے، اظہار کو، یعنی آواز کو ظاہر کرتے ہیں، آواز چھِ أسۍ ظٲہِر کران۔ تۄہہِ روٗدوٕ یاد، ییٚمہِ ساتہٕ تہِ میٖم ساکن پتہٕ با تہٕ میٖم بغٲر کانٛہہ تہِ حروٗف یی، تَمہِ ساتہٕ چھِ أسۍ ڈایریکٹ اظہار کران، ہم فی، لہم، ام لم تنذرہم، لہم اجرٌ، ٹھیٖک چھا؟ وۄنۍ گوٚو اخفائے شفوی، اخفاء گوٚو ییٚمہِ ساتہٕ أسۍ چھُپاوو آواز۔ اخفائے شفوی کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ میٖم ساکن پتہٕ با یی، میٖم ساکن پتہٕ کیٛاہ یی؟ با۔ میٖم ساکن پتہٕ اگر با آو، تیٚلہِ چھِ أسۍ غنہ تہِ کران، اخفاء تہِ کران۔ تھٲیتو دھیان۔ ان ربہم، ان ربہم، ہم آو نا ییٚتہِ، ہا میٖم پیش ہم، اور میٖم ساکن پتہٕ کیٛاہ آو؟ با۔ وۄنۍ کرو أسۍ اَتٮ۪ن چھِ أسۍ تھوڑا رُکُن، بیٚیہِ چھِ اخفاء کرُن، نستہِ منٛز آواز چھُپاوُن۔ وٕچھ سا کِتھ کٔنۍ۔ ان ربہم، ہم بہم، ہم بہم، با آو۔ ٹھیٖک چھا؟ ترمیہم، ہم آو نا، میٖم ساکن آو، میٖم ساکن پتہٕ آو با۔ کیٛاہ آو؟ با۔ اسی لیے اَتٮ۪ن چھُ تھوڑا رُکُن، بیٚیہِ اخفاء کرُن۔ ہم ترمیہم بحجارۃ۔ تھٲیتو نظر۔ وما ہم، میٖم ساکن آو نا، میٖم ساکن پتہٕ کیٛاہ آو؟ با۔ اس لیے چھُ رُکُن، تھوڑا غنہ کرُن۔ وما هم بمؤمنين فبشرهم بعذاب أليم۔ ہم پتہٕ کیٛاہ آو؟ میٖم ساکن پتہٕ آو با، اس لیے چھُ اَتٮ۪ن تھوڑا رُکُن، بیٚیہِ کیٛاہ چھُ اخفاء کرُن، ٹھیٖک چھا؟ ماشاء اللہ، اُمید چھِ تۄہہِ آسِوٕ اَصٕل پٲٹھۍ سمجھ یِوان۔ ادغامِ شفوی کیٛاہ گوٚو؟ ادغامِ شفوی گوٚو ییٚمہِ ساتہٕ اَسہِ، ادغامِ شفوی گوٚو ییٚمہِ ساتہٕ میٖم ساکن پتہٕ میٖم یی، میٖم ساکن پتہٕ کیٛاہ یی؟ میٖم۔ اور یہِ چھِ أسۍ میٖمَس سۭتۍ میٖم رلٲوِتھ کیٛاہ کران أسۍ؟ پران اور غنہ کران اَتھ منٛز، ٹھیٖک چھا؟ تھٲیتو دھیان، الیکم مرسلون، کاف میٖم پیش کم، میٖم را پیش مُر، دۄیہِ لٹہِ پوٚر میٖم، میٖم پوٚر میٖمَس سۭتۍ، ییٚتٮ۪ن چھُ وٕنکیٚس ڈایریکٹ، ییٚتٮ۪ن چھُنہٕ یہِ میٖم پَرُن کینٛہہ۔ لیکن اگر نہٕ تشدیٖد آسہِ ہا، تیٚلہِ اوس اَسہِ دۄنوَے یِم رَلاوٕنۍ، ٹھیٖک چھا؟ إليكم مرسلون، میٖم میٖم رَلوو میٖمَس سۭتۍ، میٖم میٖم پیش مُم۔ إليكم مرسلون، ٹھیٖک چھا؟ لهم ما يشاء، لهم ما يشاء، لهم ما يشاء۔ میٖم ساکِن پَتہٕ میٖم آو نا، اور اَتھ منٛز چھِ أسۍ غُنہ کران، ٹھیٖک چھا؟ تھٲیتو یاد۔ في قلوبهم مرض۔ میٖم ساکِن پَتہٕ کیٛاہ آو؟ میٖم۔ اسی لیے چھِ اَتٮ۪ن میٖم میٖمَس سۭتۍ رَلٲیِتھ اَسہِ کیٛاہ کَرُن؟ میم کو میم کے ساتھ ملا کر غنہ کرنا ہے، یعنی تھوڑی دیر آواز کو ناک میں چھپانا ہے۔ في قلوبهم مرض فهم معرضون۔ ہم، اتنا میم کے بعد، میم ساکن کے بعد میم آو۔ وۄنۍ تھوٚو تۄہہِ دھیان، یعنی کیٛاہ چھُ اَسہِ اظہارِ شفوی کیٛاہ گوٚو؟ اظہارِ شفوی گوٚو ییٚمہِ ساتہٕ میٖم ساکنہٕ پتہٕ با تہٕ میٖم بغٲر یی کانٛہہ تہِ حروٗف، تِمن منٛز چھُ کیٛاہ چھُ کَرُن؟ تِمن منٛز چھُ اظہار کَرُن۔ کیٛاہ چھُ کَرُن؟ اظہار۔ اور اگر میٖم ساکنہٕ پتہٕ اَسہِ با آو، تیٚلہِ چھُ اَتھ منٛز اِخفا تہِ کَرُن، اِخفا تہِ کَرُن، اِخفا تہِ کَرُن، بیٚیہِ چھُ کَرُن غُنہ تہِ کَرُن، ٹھیٖک چھا؟ اور اگر وۄنۍ لاسٹَس پٮ۪ٹھ اگر ادغامِ شفوی کیٛاہ، ادغامِ شفوی گوٚو اگر میٖم ساکنہٕ پتہٕ میٖم یی، تیٚلہِ چھِ تَتھ منٛز کیٛاہ کَرُن اَسہِ؟ تیٚلہِ چھِ اَتھ منٛز غُنہ آسان کَرُن تھوڑا، یعنی میٖم چھِ میٖمَس سۭتۍ رَلٲوِتھ غُنہ کَرُن، ٹھیٖک چھا؟ أزکِس لیکچرَس منٛز یُتُے، اِنشاء اللہ مِلو نیکسٹ لیکچرَس منٛز۔ خۄدا حافظ، السلام۔